تلاش کر، مل جائے تجھ کو دریا تو سمندر تلاش کر۔ سجدوں سے تیرے کیا ہوا، صدیاں گزر گئی، دنیا تیری بدل دے وہ سجدہ تلاش کر۔ ایمان تیرا لٹ گیا رہزن کے ہاتھوں سے، ایمان تیرا بچا لے وہ رہبر تلاش کر۔ ہر شخص جل رہا ہے عداوت کی آگ میں، اس آگ کو بجھا دے وہ پانی تلاش کر۔ ہر شیشہ ٹوٹ جاتا ہے پتھر کی چوٹ سے۔ کُس دیٖن چھُ عیالس منٛز؟ سورہ تحریم آیت نمبر 6، بچاو پنُن عیال، پنُن مال از نارِ۔ کٔمۍ بچوو؟ کٔمۍ ہٲو زنانہِ وَتھ، کٔمۍ ہٲو کورِ وَتھ، کٔمۍ ہٲو وَتھ؟ صرف چھِ پانہٕ ؤنۍ لڑٲے تہٕ فتنہٕ، یِم ترٛٲیتو۔ مُسلمان چھُ امن۔ مُسلمانس ییٚمِس تربیت چھِ گژھان، سُہ چھُ صرف ودان آسان۔ سُہ جلوٕ کٔرۍ کٔرۍ آسان ودان۔ یِہوٚے دیٖن ہٮ۪تھ اوس اہلِ بیت۔ پنُن دیٖن۔ کیٛاہ ییٚمۍ قرآن پٔرِتھ قرآنس اِنکار کوٚر، سُہ چھا پنُن دیٖن؟ ییٚمۍ حدیث پٔرِتھ حدیثس اِنکار کوٚر، أمِس چھا پنُن دیٖن؟ تَتہِ آسہِ پننہِ دیٖنٕچ کَتھ۔ سوٗنٛچِو، غور فِکر کٔرِو۔ اگر تۄہہِ پننِس دیٖنس پٮ۪ٹھ قٲیِم روٗزِو، بہٕ چھُس سارنٕے طٲلبن ونان، زنٮ۪ن مردن فیٖلڈ کران، اَسہِ چھَنہٕ لڑٲے کٲنٛسہِ سۭتۍ۔ أسۍ چھِ زنٮ۪ن کران حقس کُن کھڑا، مردس حقن کُن کھڑا۔ اَمہِ خٲطرٕ میلہِ مےٚ طوٗفان، مُصیٖبت آیہِ، جیل تہِ بوٚرُم۔ کیٛازِ؟ مےٚ چھےٚ پتہ، مےٚ چھُ خۄداے سُنٛد کلام روشن کرُن، مےٚ چھُ اَمہِ خٲطرٕ سر دیُن ہم جماعت ہٮ۪تھ۔ أسۍ چھِ تکلیفن سۭتۍ۔ اگر خبر کۭژ تکلیف تہِ یِن، اَسہِ گژھِ محمد سُنٛد مِشن روشن کرُن۔ مِشن صرف دی خدا فتح۔ دیٖن کیٛازِ؟ اذا جاء نصر آشکار کرے، نہ روزن خیمہ گاہ، نہ روزن خرگاہ۔ علمدارِ کشمیر۔ سورہ نصر، اذا جاء، یا صٲب، ییٚلہِ بہٕ مدد دِمے، فتح نصرت دی، ییٚلہِ بہٕ مدد دِمے، فتح نصرت دی، جوک در جوک گژھن دیٖنس منٛز لوٗکھ دٲخل۔ دٔپِس، یا اللہ، یا اللہ، محمد صلی اللہ علیہ وسلم۔ دَپان چھِ جوک در جوک گژھن دیٖنس منٛز دٲخل، یہِ سوٗر پتہٕ کنٹِنیو چھُس اَتہِ پران، رۄبس کران زار پار۔ اَمہِ تھوٚد چھُم نہٕ کِہیٖنۍ۔ جوک در جوک گژھن دیٖنس منٛز لوٗکھ دٲخل۔ ژٕ کرکھ ثنا تہٕ شُکُر یا رسول اللہ۔ ژٕ کرکھ ثنا تہٕ شُکُر، بیٚیہِ کرکھ میانہِ تسبیح، بیٚیہِ کرکھ میانہِ، بیٚیہِ منٛگکھ مےٚ مغفرت، بیٚیہِ منٛگکھ مےٚ۔ بہٕ چھُس نہایت توبہٕ قبوٗل کرن وول۔ دٔپِس، یا اللہ، یا اللہ، یا اللہ، آز کر سون توبہٕ قبوٗل، آز کر سون توبہٕ قبوٗل، آز کر سون توبہٕ قبوٗل۔ ییٚمہِ جماعت توبہٕ قبوٗل، اُمتِ محمدس ہدایت۔ اذا جاء، یعنی سوٗرُک مقصد اوس تٔتھۍ مدتس پرٛاران۔ عیٖد چھےٚ سۄے، فتح چھےٚ سۄے، کامیٲبی چھےٚ سۄے۔ کیٛازِ أسۍ نیرو نبی سٕنٛزِ وتہِ نٮ۪بر، نبی سٕنٛز وتھ، أمۍ سٕے پٮ۪ٹھ ووت سورہ نصر اذا جاء، أمۍ سٕے پٮ۪ٹھ ووت سورہ کافرون، أمۍ سٕے پٮ۪ٹھ ووت سورہ قرآن، سورہ قیامت۔ کتھ چھُو منٛدچھان؟ توبہٕ تقصیٖر، توبہٕ تقصیٖر۔ میانہِ خۄدایہِ جماعت بچاوُن تمہِ شرٕ یُس رسول کریم سُنٛد درود ییٚتہِ پرِ۔ اکھ گوٚو، بہٕ چھُس مُسلمانن وَنان، کِتاب ترٛٲیِو اَتہِ۔ اکھ گوٚو، قرآنس منٛز چھا؟ بہٕ چھُس دَپان، قرآنٕے چھُ دروٗدس منٛز۔ بہٕ چھُس دَپان، قرآنٕے چھُ دروٗدس منٛز۔ بہٕ چھُس دَپان، قرآنٕے چھُ دروٗدس منٛز۔ سورہ قیامت آیت نمبر 17۔ مےٚ کوٚر قرآن محفوٗظ از آیہِ۔ وۄنۍ کَتٮ۪تھ چھُ قرآن؟ ٲدی دہانہٕ پرنووُم۔ نبی سٕنٛدِ دہانہٕ۔ ژٕ کتھ ونان صلی اللہ وسلم علیک یا رسول اللہ؟ رسول سٕنٛدِ آیِن، رسول سٕنٛدِ دہانہٕ آو۔ گوٚو نٮ۪بر قرآن۔ ژٕ کیٛازِ مرکھ نہٕ محمدس؟ صرف نبی، صرف نبی، نبی سٕنٛز جماعت، اہلِ بیت اور ولی یار ثابت یِمن پتہٕ ؤنِو، حق چھُ یِہوٚے۔ بہٕ چھُس یِہوٚے آز اُمتِ محمدس خطاب دِوان۔ سیٚز وَتھ، محمد سٕنٛز وَتھ۔ اَکہِ بستی پٮ۪ٹھ سورہ یاسین آو شخص اکھ دوران دوران۔ اَمہِ بستی پٮ۪ٹھ یِمو بستی رسولن انکار کوٚر۔ 20مِم آیت آو دوران، دوٚپُس، "ہے، میانہِ قوم کیو لوٗکو، نبیَن ہٕنٛزِ وَتہِ پٮ۪ٹھ پٔکِو۔" آیت نمبر 21، تَتھ وَتہِ پٮ۪ٹھ پٔکِو، تَتھ وَتہِ پٮ۪ٹھ پٔکِو۔ تِمن لوٗکن ہٕنٛزِ وَتہِ پٮ۪ٹھ یِم نہٕ کانٛہہ معاوضہٕ چھُو تۄہہِ منٛگان۔ یِہوٚے چھو سٔز وَتھ۔ ؤلِو روٚٹ معاوضہٕ، ؤلِو کوٚر سوٗر پننِس پانس۔ أتھۍ سۭتۍ آو یہِ مومن شہیٖد کرنہٕ، صرف اکھ پھیوٗر نہٕ۔ بہٕ چھُس سٲرسٕے جماعتس، امیٖرن، اعلیٰ، نٲیِب، ڈسٹرکٹ، یِم تہِ سٲری انچارج آسن، سیکرٹری آسن، سٲری زنہِ مرد، دِہٲنۍ یِم گژھن اتھ علمہِ پننہِ خوٗنہٕ سۭتۍ ساکھٕے۔ کیازِ چھِ حسینی یُس آسہِ، یُس حسن، اَسہِ چھُنہٕ جُگُر، أسۍ چھِ قرآن زِندٕ کران۔ اَسہِ چھُ تاران فِکرِ لوٗکن پر، اذا جاء، یہِ وٕچھ کیٛاہ؟ أسۍ چھِ پران قل یا، وٕچھ کیٛاہ؟ بہٕ چھُسے لوٗکن تاران فِکرِ۔ تبت یدا ابی لہب، بہٕ نیرے نہٕ نبی سٕنٛز وتہِ نٮ۪بر۔ میون جماعت گژھِ نبی سٕنٛز وتہِ نٮ۪بر۔ اتہِ چھے جاے محمدس ورٲے۔ عینل تہِ تٔمۍ سُنٛدُے قلم، علمل تہِ تٔمۍ سُنٛدُے قلم۔ خداے سُہ اوسُم دیُت قدم۔ 1444 پتہٕ بہٕ آز غلام۔ لا الہ الا اللہ۔ لا الہ الا اللہ۔ لا الہ الا اللہ۔ نبی سٕنٛز وتھ اکٲے سوائے عمل۔ عملہِ ورٲے نہٕ، موٗدۍ صاحبِ اہلِ بیت۔ توے ییٚلہِ مےٚ خاندانِ رسول نٮ۪بر مہٕ نیٖرِو۔ خاندانِ رسول، تُہۍ مہٕ کٔرِو یزیدی کتھ یِم کران چھِ۔ توبہٕ تقصیر، توبہٕ تقصیر، اے مسلمانو، سلسلہ چھُ صرف محمد۔ قرآن کس نِش ووت؟ حدیث نِش کس نِش ووت؟ باقین چھُ سارنٕے ژھانڈُن سلسلہٕ۔ دَپٮ۪س، مےٚ چھُ بٕڈِ بب قادر بب۔ ییٚلہِ حسینس وَنہِ، مےٚ چھُ محمد عربی۔ حسینس وَنہِ محمد عربی۔ اصغر وَنہِ محمد عربی۔ عباس وَنہِ محمد عربی۔ یِہوٚے چھُ سلسلہٕ۔ حسینی سلسلہٕ۔ نبی سٕنٛدِ سلسلہٕ منٛز نٮ۪بر مہٕ نیٖرِو کِہیٖنۍ۔ خلیفہ اول صدیق آو، میون سر، یُس کمرٕچ، یِتھ کٔنۍ کمرس أڑِج چھِ، یِتھے کٔنۍ چھُ دیٖنس أڑِج صدیق۔ سلسلہٕ چھُس محمد، محمدس نِش پوٚرُن کٔرِتھ۔ عمر، أمۍ تلوارِ سۭتۍ نژنوو کمن کمن سٹیرن ہُنٛد بار۔ سلسلہٕ چھُس محمد۔ عثمان، سلسلہٕ چھُس محمد۔ علی، سلسلہٕ چھُ محمد، یُس اولاد اوس۔ صحابین سلسلہٕ محمد، أمِس سلسلہٕ وول کوٚت گٔژھِو؟ تُہۍ چھِو وَنان حسینس، تُہۍ چھِو نا سمجھ یِوان حسینس کُس چھُ بٕڈِ بب؟ حسینس کُس چھُ سلسلہٕ؟ ژےٚ چھُے سلسلہٕ ژھانڈُن، حسین وَنی محمد، حسین وَنی محمد۔ او اُمتِ محمدا گوٚو کیٛاہ؟ فاطمہس کُس جواب دِیِو؟ فاطمہ کُس جواب دِن سانہِ بیٚنہِ، سانہِ ماجہِ؟ بہٕ چھُس سارنٕے کورٮ۪ن اپیٖل کران، مرحبا چھِ یِمن یِم حضرت فاطمہ سُنٛد جنڈٕ لہراوان، ییٚمہِ اُم حسین سُنٛد جنڈٕ لہراوان۔ یہِ وٕچھِو تُہۍ، ییٚلہِ صُبحس نیرِ محمد، ییٚلہِ سٲرسٕے اُمتس شفاعت، یِم ایمان اَنن، یِم حسین تہٕ حسین آسن دٔچھِنۍ تہٕ کھووُر۔ کیٛاہ یِم وٕچھن نہٕ اَسہِ؟ فاطمہ وٕچھِ نہٕ اَسہِ؟ اَسہِ گژھِ محمدٕے دعوت گژھُن۔ عملی مسلمان، أسۍ ما حقی مسلمان، یار آسن، صحابی آسن، اہلِ بیت آسن، کربلا شہید آسن، اولیاء آسن، یِم آسن مومنن نِش رُسا گژھو۔ اے میانہِ ربا، ژٕ چھُکھ سون خالق، ژٕ چھُکھ سون مالک، محمد عربی مےٚ وسیلہٕ، اَسہِ نہ کٔرۍ زِ مومنن نِش رُسا۔ یا اللہ، یا اللہ، یا اللہ، اَسہِ نہ کٔرۍ زِ داغدار پنٕنۍ رُسوا، اَسہِ نہ کٔرۍ زِ عزت عطا، اَسہِ نہ کٔرۍ زِ ضمانت عطا۔ یا اللہ، یا اللہ، یا اللہ، ژٕ چھُکھ گۄناہ گار جوان، یِمو مےٚ سۭتۍ دستِ بیعت کٔر۔ ییٚلہِ آز کر، یا اللہ، وسیع فرماے پنُن نوٗر۔ یِم ییٚمہِ علمہِ منٛز زنہِ مرد درٛامٕتۍ چھِم، طٲلب ارواح، سوٗنٛچ ارواح، سٲنۍ ارواح، آز کَرُکھ عطا، بُلند کَرُکھ عطا، ہدایت کَرُکھ عطا۔ یِہوٚے چھُ مقصد، کیٛازِ اَسہِ چھُ سلسلہ حسینی بنُن، خاندانِ رسول بنُن۔ ہُشٲری ہیٚیِو کٲم، یزیدی طریٖقہٕ مہٕ رٔٹِو، ابو جہل طریٖقہٕ مہٕ رٔٹِو، حمزہ سُنٛد طریٖقہٕ رٔٹِو۔ حمزہ سُنٛد طریٖقہٕ رٔٹِو، سُہ تہِ اوس پیٚترٕے، ابو لہب تہِ اوس پیٚترٕے۔ تبت یدا ابی لہب، سورہ لہب۔ تبت یدا ابو لہب، دۄشوے اکھ پیٚیہِ نَے ؤسۍ۔ ابو لہب لوٚگ نہٕ کُنی، ییٚمۍ مال جمع اوس کوٚرمُت۔ ابو لہب چھُ نارس منٛز دزان، أمِس چھےٚ ناوچہِ ژھٹہٕ نیران۔ یہِ اوسُس پیٚتر۔ یہِ اوسُس، کٔمِس اوس پیٚتر؟ محمد۔ أمِس کیٛاہ گوٚو؟ أمِس گوٚو حسد۔ بابتر بنیٛا رسول تہٕ بہٕ بنہٕ نہٕ۔ بہٕ چھُس حسد والٮ۪ن ونان، یِم پانہٕ ؤنۍ حسد کران، پتہٕ چھِ مزید تہٕ فتنہٕ الگ کڑان۔ یہِ کُس اسلام چھُ؟ اسلام خٲطرٕ دیُت مومنو سر، اولیاء، صحابیو، اہلِ بیتو۔ اسلام چھُ عمل، اسلام چھُ عمل، اسلام چھُ امن۔ قرآنس خلاف مہٕ ؤنِو، قرآن چھُ امن۔ قرآن چھُ امن۔ قرآن چھُ باضٲبطہٕ امن۔ سورہ بقرہ آیت نمبر 11۔ وٕچھِو کِتھ کٔنۍ چھُ خدا ناحق نفرت کران فتنہٕ والٮ۪ن کُن۔ یا رسول، یِمن چھُکھ دپان فتنہٕ مہٕ کٔرِو۔ یِم چھِ دپان أسۍ چھِنہٕ فتنہٕ گر۔ آیت نمبر 12۔ اصلی فتنہٕ گر چھِ یِمے، یِمن چھُنہٕ شعوٗرٕے۔ خدا ونان یُس فتنہٕ گر، تٔمِس چھُنہٕ شعوٗرٕے۔ خدا چھُ امن پسند کران۔ یعنی کہِ ابو لہب اوس پیٚتر، حسد تہٕ بغض اوس، یہِ کوٚرُن جُدا۔ یہِ کوٚرُن۔ أمۍ سٕنٛز خاندارنہِ گوٚو حسد۔ دپان چھُ نارس منٛز دزان۔ ٲس زنان ٲس سِنۍ بور رَنان، یعنی کٔنٛڈ چھکان۔ أمِس گٔے کھٔزٕر ڈلن، رَز درٛاس تہٕ ترٛاس تاس۔ نٲلۍ گٔیَس رَز تہٕ درٛاس تاس۔ یُس محمد سٕنٛز عظمت دوٗر کرِ، أمِس تہِ چھُ روزُن تیار تاسہٕ خٲطرٕ۔ عملی، بہٕ چھُسو بوٗلِتھ وَنان، نبیَس ورٲے نہٕ کانٛہہ جاے۔ یہِ چھُ سوٗرٕ تۄہہِ یہِ تہِ درٛاو اذانِ رسول، یہِ تہِ پوٚرُو تۄہہِ ترٲیِم۔ سورہ کافرون تہِ پرو، سورہ نصر تہِ پرو، اذا جاء، سورہ لہب تہِ پرو، تُہۍ وٕچھِو ونان کیٛاہ چھُ۔ ہاں، چھا سوال؟ قل ہو اللہ پٮ۪ٹھ چھُس کُن۔ یورٕ چھُ میون خۄدا۔ یوٚت کال میٲنۍ زُو رٹہِ نیرِ نٮ۪بر۔ بہٕ چھُس کُن بے نیاز۔ قل ہو اللہ۔ بہٕ چھُس کُن بے نیاز۔ نہ زام نہ زاو کانٛہہ۔ نہ زاس کُنہِ نہ زام کانٛہہ۔ نہ چھُم جوڑ کانٛہہ۔ امی کُنۍ ووٚن قرآن، امی کُنۍ سوٗز رسول، امی کُنۍ سوٗز اولیاء، امی کُنۍ سوٗز صحابی۔ یُس اتھ کُنہِ سٕنٛزِ کِتابہِ انکار کرِ، یُس کُس قل ہو اللہ پرِ؟ یہِ کُس قل ہو اللہ پرِ؟ یہِ سمجھ، مےٚ ووٚن یَوٕ، کُس قل ہو اللہ پرِ؟ اچھا سمجھو، امی کُنۍ ووٚن، خۄدا چھُ یِہوٚے، یِہوٚے قرآن ووت مےٚ وُہ ؤری ونان۔ ہاں، سورہ لہب، تبت کیا، یعنی کہ قل اعوذ برب الفلق، سورہ فلق۔ یا رسول صٲب، فرماو، فرماو، بہٕ چھُس تُہنٛدِس پناہس منٛز، ییٚمۍ صبح پٲدٕ۔ بیٚیہِ چھُس بہٕ مخلوقات کہِ شر نِش پناہ منٛگان۔ بہٕ چھُس تُہنٛدِس پناہس منٛز، بیٚیہِ مخلوقاتُک شر گوٚو یِہوٚے۔ سوٗد گوٚو عام، شراب گوٚو عام، زراب گوٚو عام، زار گوٚو عام، پردٕ روزناوِ کورِ گوٚو عام۔ گوٚو صحبت گٔے خراب شیطان سۭتۍ۔ نبی سُنٛد شیطان چھُ مخلوقات کہِ شرٕ نِش، بیٚیہِ تٔمِس یُس انہِ گوٚٹ کران، سُہ کوٚرُکھ پنٕنۍ فتوا دِتھ، یِمو انہِ گوٚٹ وہرو، یِمو انہِ گوٚٹ کھالو۔ یہِ وٕچھِو پران کیٛاہ یِم؟ یِمے چھِ انہِ گوٚٹ کرن وٲلۍ تہٕ یِمے چھِ انہِ گوٚٹ وہراون وٲلۍ۔ بیٚیہِ چھُس تِمن زنٮ۪ن نِش پناہ منٛگان، خلا بوٗلِو، یِمو چھو تجلی حٲصِل کٔرمٕژ، یِمو چھو بینٲیی حٲصِل کٔرمٕژ۔ أتھۍ کلامس تُلُکھ غلط فٲیدٕ، کلہٕ پھاٹوان، ذِکِر کران نٹٮ۪ن، ذِکِر کران ربابن، یہِ چھَنہٕ ذِکِر۔ ذِکِر پیٚیہِ کرٕنۍ رسوٗلِ کریٖم، ذِکِر پیٚیہِ کرٕنۍ عاشقس، ذِکِر پیٚیہِ کرٕنۍ صدیقس، قبرِ پیٚیہِ انہِ گوٚٹن گاش کٔرِتھ، ذِکِر پیٚیہِ کرٕنۍ شاہِ ولایتس، دمہٕ سۭتۍ اوس حباب من الظلمات الی النور۔ یہِ ذِکِر مٲنِو۔ توے مےٚ بار بار ہُشٲری ہیٚیِو کٲم۔ یہِ ذِکِر سورہ مزمل آیت نمبر 8، یہِ تنے کُنہِ آب سۄ مال ترٛٲیِتھ آب ترٛٲیِتھ کٔرِو میون یاد۔ یہِ چھُ روزُن حِصس منٛز۔ ذِکرِ حق، یہِ پیوٚو ؤلیو صوٗفیو ہٲو یِہوٚے۔ یِہوٚے ذِکِر چھِ اَسہِ روشن کرٕنۍ۔ پننٮ۪ن دِلن اندر، پننٮ۪ن دِلن اندر۔ کانٛہہ ترٛٲوِتھ یِم سحر گر، جادوگر۔ اَکہِ اَنٛدٕ مَتے سحر گر، بیٚیہِ اَنٛدٕ مَتے کِتاب وٲلۍ۔ اَکھ کِتاب چھُ تُلان، بیٛاکھ چھُ ترٛاوان۔ کالہٕ پٮ۪ٹھ صُبحَس چھِ لَچھِ بٔدی کِتاب۔ کِتاب چھِ اَکٲے وحی، یۄس اَسہِ قرآن۔ کِتاب چھُ حدیث، کِتاب چھُ مومنَن ہٕنٛز کَتھ، یِمو مومنو یہِ قرآن زِندٕ کوٚر۔ صحیح چھا؟ اور آپشن دوٚیِم کَتھ کَرٕ کہِ وٕنکٮ۪س کوٚر کَتھ اِنکار۔ وٕنکٮ۪س وٕچھِو تُہۍ، بیٚیہِ یِم حسد تھاوان، بیٚیہِ یِم حسد تھاوان، سورہ فلق، بیٚیہِ یِم حسد تھاوان، یِمن نِش پناہ منٛگان، وٕنکٮ۪س سرعام یہِ حسد پھٔہلیو۔ سرعام پھٔہلیو۔ سۄپور وول حسد نار، زنہِ مرد ترٛٲیِو حسد۔ حسد چھُوا پتہ مُسلمانن کیٛاہ چھُ؟ شیطان سُنٛد گۄڈٕنیُک کلمہٕ۔ گۄڈٕ گوٚو فرشتس حسدٕے، ییٚلہِ ووٚننس بہٕ بناو آدم۔ ییٚلہِ آدم بنیو، دوٚپُن خلیفہٕ بنیو، بہٕ اوسُس فرشتن وعظ پران، سورہ اعراف آیت نمبر 10، وۄنۍ بنیو بدلٕے کُس تام۔ گۄڈٕ گوٚو أمِس حسدٕے۔ گۄڈٕنیُک کلمہٕ چھُ حسد۔ شیطان سُنٛد۔ دوٚیِم شک۔ شک گوٚو، أمۍ چھُنہٕ پوٚرمُت، یہِ زونُن نہٕ، ییٚمۍ مےٚ گاش دیُت، تٔمِس لگہِ اکھ اِنسان پرناوُن۔ دوٚیِم پوینٹ گوٚوس، أمۍ ترٛوو حُکُم، أمۍ ترٛوو سورہ اعراف آیت نمبر 10، کر سجدٕ، أمۍ ترٛوو سجدٕ۔ ییٚمۍ حُکُم ترٛوو، حُکُم ووٚننس آدمس کر سجدٕ۔ آدم چھُ راز، اکھ گوٚو خۄدایس کر سجدٕ، أمۍ دوٚپُس آدمس کر راز۔ آدمس کر سجدٕ، لفظ آدم، ییٚمِس سُنٛد پیوند رسول آسہِ۔ یہِ اتہِ کر حٲصِل کینٛہہ، اتہِ کر خۄداے سُنٛد رضا حٲصِل۔ مثال، أمۍ کوٚر آدمس کوٚر أمۍ ترٛوو حُکُم۔ یِمو نماز، روزٕ، زکوٰۃ ترٛٲے، قرآنٕکۍ قونوٗن ترک کٔرۍ، أمۍ ترٛوو نا حُکُم۔ ییٚمہِ حدیث ترک کوٚر، أمۍ ترٛوو نا حُکُم۔ یہِ کوٚت جواب دِیہِ مُسلمان؟ أسۍ چھِ پران یپٲرۍ قل اعوذ برب الفلق، سورہ فلق، اَسہِ ہسا پوٚر، صرف وٕچھ ونان کیٛاہ چھُ کرُن۔ سورُے قرآن چھُ یِتھَے پٲٹھۍ۔ یِتھَے پٲٹھۍ چھُ سورُے قرآن، یِمن سوٗرن حساب، سورہ ناس۔ مےٚ حظ پٔر ترٲیِم نہٕ سورہ ناس، پوٚرُتھ کیٛاہ؟ فرماو یا سا، بہٕ چھُس تُہنٛدِس پناہس منٛز، یُس سارنٕے لوٗکن ہُنٛد رۄب چھُ، بیٚیہِ سارنٕے لوٗکن ہُنٛد بادشاہ چھُ، بیٚیہِ سارنٕے لوٗکن ہُنٛد خۄدا چھُ۔ بیٚیہِ چھُس مخلوقات کہِ شر نِش پناہ منٛگان۔ نہ، بہٕ چھُس بیٚیہِ تٔمِس نِش پناہ منٛگان یُس دِلن منٛز خطرات تُلان۔ تُلان، یہِ چھُ دِلن منٛز خطرہ تُلان، پتہٕ چھُ ژوٗرِ روزان۔ اکھ گوٚو، شیطان چھُنہٕ پیٚٹھۍ کِنۍ وسان، سُہ چھُ کانٛہہ لٲگِتھ یِوان۔ فتنہٕ فساد کرناوان، پتہٕ ژوٗرِ روزان۔ حسد بغض تُلناوان، پتہٕ ژوٗرِ روزان۔ شیطان تِمن نِش پناہ منٛگان، لوٗکن ہٕنٛدٮ۪ن دِلن منٛز وسواس ترٛاوان، یتھ منٛز جِن تہٕ انسان۔ وٕنکیٚس تھٲیِکھ جِنٕے ماتحت۔ جِنٕے بادہ پیٖرو، جِنن کٲم ہٮ۪وان، شیطان۔ جِنہٕ پیٖر یُس آسہِ، اَسہِ چھُ صرف کینٛہہ کورِ کورِ ہٕنٛدِ خٲطرٕ۔ اَسہِ چھِ چلاوان وٕنکیٚس فیٖلڈ آیتہٕ فونن پٮ۪ٹھ، ہیٚچھناوان طٲلبہٕ علم بچہِ حیا کرٕ، زنہِ مرد فونن پٮ۪ٹھ، لیڈیٖز لیڈیٖز خٲطرٕ، مرد مردٕ سٕنٛدِ خٲطرٕ۔ فیٖلڈ سون چھُ صرف حق، اولیاء۔ اَسہِ گژھِ صرف امنٕچ تحریٖک۔ أسۍ سۭتۍ کٲنٛسہِ، مےٚ کٲنٛسہِ لڑٲے چھَنہٕ۔ مےٚ نِش آیہِ ہیٚنٛدۍ، مےٚ نِش آیہِ سِکھ، مےٚ کوٚر تِمن تہِ دِلن پیوند۔ پتہٕ کٔمِس کُس پھٮ۪رن چھُ نٲلۍ، کٲنٛسہِ چھُ کرٛہُن، کٲنٛسہِ چھُ سفید۔ مےٚ چھُنہٕ تَتھ سۭتۍ اَکٲے کَتھ سۭتۍ دِل۔ یہِ چھُ ہُمِس تہِ۔ شاہرگ سورہ کہف آیت نمبر 16۔ مےٚ بنوو اکھ انسان، أمِس چھُ ترٛاوان نبض وتھ، اگر یہِ کھٮ۪وٕ حق۔ لب لباسس چھُنہٕ وٕچھان سُہ ٲییٖنس وٕچھان۔ ٲییٖنہٕ پنُن کٔرِو سیوٚد۔ اَمہِ چی تربیت چھےٚ زَنٮ۪ن مردن ییٚتہِ۔ ییٚتہِ چھُنہٕ جنگ اگر کینٛہہ، ییٚتہِ چھُنہٕ فتنہٕ فساد۔ ییٚتہِ چھِ تعلیٖمٕے پرٛٮ۪تھ رنٛگہٕ ہر طرف روزُن تیار۔ اَسہِ چھِ مدد، یعنی کہِ خاندان تہِ، اَسہِ چھُ بیت المال تہِ روزُن تیار۔ حق کرُن کھڑا، خدا آسہِ رسول سُنٛد۔ دیٖن حق روشن کرُن، کلمہ طیبس باہر اَنُن۔ کیٛازِ کلمہ چھُ سورُے۔ خدایس ورٲے چھُنہٕ کانٛہہ محبوب، حضرت محمد رسول لا الہ الا اللہ۔ سورہ فاطر آیت نمبر 10۔ یُس عزت آسہِ ژھانڈان، خدا ونان، وۄنۍ چھُ ژھانڈُن اَسہِ۔ یُس عزت آسہِ ژھانڈان، یہِ چھُ میانٮ۪ن اَتھن منٛز، یہِ چھُ میانٮ۪ن۔ خدا ونان، مےٚ تام چھُ واتان کلمہ طیبہ، لا الہ الا اللہ۔ وۄنۍ کوٚت چھُ تیٚلہِ اَسہِ گژھُن؟ کلمہٕ تھوٚد چھُنہٕ کِہیٖنۍ۔ خدایس ورٲے چھُنہٕ کانٛہہ محبوب۔ جہنم تہِ اوٚنُے، جنت تہِ اوٚنُے، آسمان زمیٖن اوٚنُے۔ جہنم ذرہ، ییٚلہِ کلمہٕ طے گژھِ، برونٛہہ کُن یی سورُے۔ ہاں؟ حضرت محمد چھُ وَنان رسول، 18,000 عالمن امام۔ ییٚلہِ یہِ طے گژھِ، سورُے چھُ برونٛہہ کَنہِ۔ بیٚیہِ واتان چھِ مےٚ تام نیک عمل، گوٚو باقٕے قانوٗن۔ گوٚو اَتھ پٮ۪ٹھ کٔرِو عمل، غور فِکر کٔرِو۔ یہِ چھُس بہٕ سارے طٲلبن وَنان۔ تُہۍ چھِو فنڈ کران، تُہۍ چھِو وٕنکیٚس، یہِ چھو رحمت، ییٚتٮ۪تھ چھُو رۄپیہِ 10 زِندٕ۔ یورٕ چھُ سرمایہِ، بیت المال یورٕ چھُ سرمایہِ۔ فیٖلڈس محنت، یِم جوان نیران، خدا دِیِنکھ کامیٲبی۔ سٲری أمیٖر، یِم زِٹھۍ یَتھ منٛز محنت کٔر، ساری دِن خدا تہٕ رسول کامیٲبی۔ مٲلی جٲنی، ساروی أمیٖرو، یِم تہِ زِٹھۍ ٲسۍ، یِمو کوٚر ییٚمہِ خٲطرٕ محنت۔ مثال ساروی، خدا تہٕ رسول دِن سارنٕے زِٹھٮ۪ن کامیٲبی۔ ارشاد صٲبس دِن کامیٲبی۔ یُس لرِ لوٚر ہمیشہِ روٗد تُہنٛدِ عیال سدا۔ خالد صٲبس، یعنی کہِ باقٕے زِٹھٮ۪ن سارنٕے، أمیٖر عالم، نٲیِب أمیٖر عالم، ڈسٹرکٹ أمیٖر عالم، سیکرٹریَن، زنٮ۪ن مردن، ساری جماعتن، یِم لۄکٕٹۍ بٔڑۍ طٲلب، یِم روٗزِم سۭتۍ سۭتۍ، خدا تہٕ رسول روٗزنکھ سۭتۍ سۭتۍ۔ یا اللہ، یا اللہ، یا اللہ، جماعت کٔرٕن قبوٗل۔ روز پانہٕ سۭتۍ سۭتۍ۔ ساری طٲلبو کٔر محنت، خدا تہٕ رسول کٔرِن مغفرت۔ یِم گٔمٕتۍ چھِ، تِمن تہِ کٔرِن مغفرت، تِمن تہِ کٔرِن ہدایت۔ بیٚیہِ تہِ چھُس ارشاد دِوان، ہٮ۪س تہٕ ہوش کٔرِو، قرآنس وٲتِو۔ قرآن چٮ۪ن کتھن وٲتِو، لایتہٕ قٲری مہٕ وٲتِو، چھِو پران کیٛاہ؟ ہٮ۪س تہٕ ہوش کٔرِو۔ سورہ فجر، سورہ فجر، آیت نمبر 14۔ بہٕ چھُس سارنٕے مُسلمانن وَنان، وٕچھِو کیٛاہ چھُ گوٚمُت۔ سورہ فجر، آیت نمبر 14۔ رۄب وَنان، بے شک چھُس بہٕ وٕچھان۔ صحیح، اَتھ شک چھُنہٕ۔ بیٚیہِ دیُت مےٚ أکِس اِنسانَس عزت تہٕ بیٚیہِ نعمت۔ سٲری تھٲیزیو مےٚ کُن لوٚگ۔ بیٚیہِ دیُتمَس عزت تہٕ نعمت۔ أمۍ ووٚن، دوٚپُن، بے شک دیُت مےٚ خۄدایَن نعمت تہٕ بیٚیہِ عزت۔ مےٚ ہیوٗ چھُنہٕ عزت وول کٕہٕنۍ۔ مےٚ چھُنہٕ عزت وول۔ آیت نمبر 15، آیت نمبر 16۔ خدا دِیِن یَتھ جماعتس نجات۔ آیت نمبر 16، خدا دپان، ییٚلہِ مےٚ أمِس رِزق تنگ کوٚر، ییٚلہِ مےٚ أمِس رِزق تنگ کوٚر، اَمہِ پتہٕ ووٚنُن، بہٕ کوٚرُس خۄدایَن ذلیٖل۔ بہٕ کوٚرُس خۄدایَن۔ آیت نمبر 17، آیت نمبر، خدا وَنان یِتھَے پٲٹھۍ نہٕ کینٛہہ، بلکہِ أمۍ کوٚر نہٕ یتیٖمن عزت، أمۍ کوٚر نہٕ یتیٖمن رحم۔ بہٕ چھُس تِمن لوٗکن وَنان، یِم واریاہ کورِ بچایہِ مےٚ نۄشہِ۔ یِمو یہِ حدیث ووٚن، بٕڈِ ببس اگر نیٚچُو مرِ، نیٚچوِس چھُنہٕ شُرٮ۪ن ترِ نہٕ، یہِ چھُس بہٕ ترک کران۔ یہِ چھُ حدیث صحیح، صرف نبی سٕنٛز حکمت زٲنِو تُہۍ۔ أمۍ کرے بٕڈِ ببس رٲچھ، اکھ گوٚو غلط فٲیدٕ۔ کۭژاہ نۄشہِ چھِ شِنان کٔڑِتھ، کۭتیاہ یتیٖم بچن چھِ پاگل کران۔ یُس یتیٖمس دکہٕ دِیہِ، سورہ ماعون، یتیٖمن مہ دِیِو دکہٕ۔ وٕچھِو تُہۍ کیٛاہ چھِ سمجھان۔ یعنی کہِ چھُ أمِس نۄشہِ چھےٚ یِژھ یِژھ مُصیٖبت کٲنٛسہِ یِوان، یوٗت أمِس نۄشہِ یِوان۔ یہِ چھےٚ ہورٕ تہٕ یورٕ، أمِس پٮ۪ٹھ کٔرِو رحم، یِمن بچن پٮ۪ٹھ کٔرِو رحم۔ بیٚیہِ یِمو یتیٖمن، یعنی کہِ یِتھَے پٲٹھۍ نہٕ کینٛہہ، یِمو کوٚر نہٕ یتیٖمس عزت، یُس یتیٖم سٕے وٕڑایہِ۔ پنُن یتیٖمس رام یُس یتیٖم ژےٚ وُڑاے، بیٚیہِ یِمو نہٕ مسکیٖنس کھٮ۪ن دِنس رغبت کوٚر، بیٚیہِ یِمو نہٕ مسکیٖنس کھٮ۪ن دِنس رغبت کوٚر، بیٚیہِ یِمو لُکو ہٕنٛز وراثت ہڑپ کوٚر۔ تِمن پٮ۪ٹھ آسہِ قہر و عذاب دائم۔ ہُشٲری ہیٚیِو کٲم، سٲرسٕے اُمت امام، سارنٕے طالبن خاص کر، گۄڈٕنیتھ طالبن، خۄدایَن دیُتوٕ صحت، أسۍ ہٮ۪کو نہٕ پننِس رۄبس سۭتۍ نکھٕ وٲلِتھ کِہیٖنۍ۔ اگر صحت آسہِ، زینو رۄپیہِ 10، اگر نہٕ آسہِ، پتھر پیٚیِو۔ کۭتیاہ علیل بٮ۪مار چھِ، اکھ بوٗزِو۔ پرٛٮ۪تھ کُنہِ زیننہٕ سۭتۍ تھٲیِو خۄداے سٕنٛز ہر طرف غریٖبن، ییٚکیٛاہ چھُ خانقاہ، ییٚکیٛاہ چھُ فیٖلڈ، ییٚکیٛاہ چھُ بیت المال، چھو رحمت۔ ہُشٲری ہٲیِو، سورہ فجر دٔپِو أسۍ پٲٹھۍ لایِک، یِم چھِ وَنان کیٛاہ؟ صُبحَس کُس جواب دِمو أسۍ؟ اَتھ پٮ۪ٹھ وٲتِو، اَتھ کٔرِو غور فِکر، تۄہہِ کوٚروٕ خۄدایَن نٔنۍ یٲری۔ اَکہِ اَنٛدٕ گوٚو فیٖلڈ کھڑا، درٛایو چندٕ منٛز رۄپیہِ 10، بیٚیہِ اَنٛدٕ گٔے بیت المال، درٛاو چندٕ منٛز، بیٚیہِ اَنٛدٕ درٛاو خانقاہ، یہِ چھُ بوٚرنُے آز۔ اگر نہٕ یہِ گژھِ ہے تہٕ تۄہہِ تہِ کَتہِ نیرِو چندٕ منٛز؟ یہِ چھُ خۄداے سٕنٛز مِنت اَسہِ، رسوٗلِ خۄدا سٕنٛز مِنت۔ أسۍ گٔے آزاد۔ خۄدا تہٕ رسوٗل دِنو ہدایت۔ سٲرسٕے پَزِ فیٖلڈَس زَنٮ۪ن مردن اَمہِ خٲطرٕ غور کَرُن۔ سارنٕے ہُشٲری کٲم یِنۍ، یعنی کہِ یُس فیٖلڈ چھُ اَمہِ خٲطرٕ محنت کَرٕنۍ، ذِکرِ خٲطرٕ محنت کَرٕنۍ۔ عیٖد چھےٚ یِہوٚے۔ عیٖد چھِ اَسہِ گژھِ رسوٗلِ کریٖم سُنٛد علم روشن گژھٕنۍ، اہلِ بیتن ہٕنٛز علم روشن گژھٕنۍ، فاطمہ ہٕنٛز علم روشن گژھٕنۍ۔ اَسہِ چھُ باولیاو، صوٗفیو، صحابیو، یارو دیُت خوٗن۔ أسۍ گژھِ توتہِ پننِسٕے پانس اصلاح کرٕنۍ، پننِس عیالس اصلاح کرٕنۍ۔ مسلمان چھُ سُے یُس پانس سۭتۍ سۭتۍ بیٚیِس تام کتھ واتنایہِ۔ بہٕ چھُس ضمیر اعلیٰ نوٗر صٲب، منظور صٲب، نائب جنرل سیکرٹری چھِ یا جوائنٹ سیکرٹری چھِ یا تحصیل امیر چھِ یا دیہہ امیر چھِ، زنٮ۪ن مردن اندر یِم زنٮ۪ن ہٕنٛدۍ امیر تہٕ مردن ہٕنٛدۍ امیر، ساری گژھن اتھ علمہِ پننہِ خوٗنہٕ سۭتۍ سگناوٕنۍ۔ کوٗشِش کرٕنۍ، ساروی کٔر محنت، یِم میون کُن گژھِ محنت گژھٕنۍ۔ سارنٕے یِم اَسہِ ورکنگ باڈی، ارشاد صٲب، تِم تہِ گژھن اَمہِ خٲطرٕ محنت، سٲری گژھن، خالد صٲب، سٲری زِٹھۍ یِم چھِ، یِم تہِ اَسہِ زِٹھۍ چھِ، تِمن گژھِ خۄدا تہٕ رسوٗل کامیٲبی دیُن۔ سارنٕے یوٗت تہٕ تیوٗت اَسہِ کرِ خۄدا تہٕ رسوٗل منور، ییٚتہِ سٲری زِٹھۍ اَکوے بٔنِتھ روزن، شہر گام، محبت تہٕ لول تھاوان پانہٕ ؤنۍ، یکسان تھاوان پانہٕ ؤنۍ۔ مسلمانس چھِنہٕ زٕ جماعت اجازت، مسلمانس چھِنہٕ زٕ اجازت، مسلمانس چھُ دیٖن اَکوے، لکم دینکم ولی دین۔ اَسہِ گژھِ اَمہِ دیٖنٕچ پٲروی کرٕنۍ۔ خۄدا تہٕ رسوٗل دِنو ہدایت۔ سٲرسٕے میون پیغام چھُ یِہوٚے، سٲرسٕے اُمتِ محمدس اکھ بٔنِو، یعنی کہِ باضٲبطہٕ سورہ آل عمران، واضح آیت نمبر 104۔ مسلمانو بوٗزِو، بیٚیہِ کٔرِو خۄداے سٕنٛز رضا خبر پٮ۪ٹھ روٗزِو۔ الگ الگ مہٕ گٔژھِو کِہیٖنۍ۔ مثال، آیت نمبر تہِ، سورہ آل عمران 103، سورہ آل عمران 102، کھوٗژِو خۄدایَس۔ یوٗتاہ کھوژنُک حق چھُ، توٚتام مہٕ مٔرِو ہرگز، یوٗت کال مسلمان ٲسِو۔ مسلمان، یہِ مسلمٲنی گژھِ، کیٛازِ مسلمان گژھِ سۄ جماعت آسٕنۍ۔ سورہ آل عمران 104مہِ آیہِ، سۄ جماعت یۄس حقٕچ آسہِ، یۄس بُرٲیی تَلہٕ بچایہِ، لوٗکن نیکی کُن نیٛاے۔ تبلیغ چھُ یِہوٚے۔ سورہ آل عمران 110مہِ آیہِ، مےٚ ژٲرٕے افضل اُمت، تۄہہِ پَزن لوٗکھ بُرٲیی تَلہٕ بچاوٕنۍ، نیکی کُن۔ یِہوٚے گژھِ اَسہِ خۄدا تہٕ رسوٗل یَژھُن۔ اَمی خٲطرٕ مسجد خانقاہ نورین سید النساء حضرت فاطمہ، ییٚتہِ گوٚو یہِ اجتماع۔ مقصد چھُ یِہوٚے، اَسہِ لوٗکن میون جمعُک خطبہٕ تہِ سیٚزِ وَتہِ کُن اَنٕنۍ، عیٖز خطبہٕ تہِ سیٚزِ وَتہِ کُن اَنٕنۍ۔ خانقاہ نور نندن پورہ، یَتھ خۄداے دِیِن کامیٲبی تِمن، یِم أنٛدۍ پٔکۍ سارنٕے کَرِ ہدایت۔ یِم چھِ پننے، یہِ چھُ سرمایہِ ییٚتہِ، ییٚتہِ چھُو تاج، تَتہِ چھُو دولت، تَتہِ چھُو سرمایہِ، یہِ راوُن سورُے باطنی یا زِندٕ چھا درٛامٕتۍ چھِ، تِمن کٔرِن آز پنُن تاج عطا، پنٕنۍ رحمت عطا، پنٕنۍ کامیٲبی عطا۔ ہر طرف یِمو قربٲنی دِژ۔ خۄدا تہٕ رسوٗل کٔرِن سارنٕے ہدایت۔ بہٕ چھُس سٲرسٕے اُمتِ محمدس بیٚیہِ تہِ یہِ وَنان، اکھ بٔنِو تیٚلے ییٚلہِ رہبر کٔرِو۔ بِلا رہبر نا پٔکِو نہٕ برٛونٛہہ۔ رہبرٕے چھُ یِتھ کٔنۍ زٔمیٖنَس بیول وَوو، سونٛتہٕ ہردٕ کھٮ۪مو، تِتھَے کٔنۍ چھُ سُہ اِنسان، ییٚمِس رہبر پیوٚو دِلَس۔ یہِ وَٹہِ، یِہوٚے زینہِ۔ ییٚمہِ نَرِ وَٹہِ رہبرس ورٲے زٔمیٖنَس ووت نہٕ منٛز کِہیٖنۍ، یہِ چھُ اَتھٕ ہاوان۔ یہِ موٗد، فصل وول موٗد سُے، ییٚمِس رہبر پیوٚو۔ رہبرس ورٲے شوٗب چھَو نہٕ، بِلا رہبر چھُ حیوان۔ بہٕ چھُس سارنٕے خۄدا تہٕ رسوٗل دِیِن کامیٲبی۔ سارنٕے حضرت آدم پٮ۪ٹھ یِم ٹٲٹھۍ چھِ، تِمن کٔرِن مغفرت، اہلِ بیتن، سرکار، اہلِ بیتن، خاندانِ رسوٗلس سارنٕے کٔرِن مغفرت، کُلہِ مُتانہِ مغفرت۔ بیٚیہِ یِم شہر گام طٲلب درٛامٕتۍ چھِ، سٲری یِم شہر گام تہٕ یَتھ منٛز اوترٕ اسلام آباد شاہنامس مول تہِ گُزریو، یعنی کہِ یِم اَسہِ سودروار مٲیِتھ اوترٕ پٮ۪ٹھ درٛاے، زَنہِ گوٚو مرد، تِمن کٔرِن مغفرت عطا، یلہارس منٛز تِمن کٔرِن مغفرت عطا، سارنٕے کٔرِن خۄدا تہٕ رسوٗل مغفرت عطا۔ یِم تہِ یَتھ ؤریَس منٛز درٛاے، یِم اَمہِ برٛونٛہہ درٛاے، یعنی کہِ یِم علمہِ منٛز درٛاے، زَنہِ مرد، تِمن کٔرِن آز آزاد۔ آز چھِ تِم تہِ پرٛاران، آز کٔرِنکھ رحم، رحمت عطا، ہدایت عطا، تُہنٛدٮ۪ن ارواحن تہِ، سانٮ۪ن ارواحن تہِ۔ سانہِ خاندان کٮ۪ن ارواحن، یِم سٲنۍ زٲوۍ پٔرۍمٕتۍ رہبر دیٖنن صدر پیٖرن، سارنٕے کٔرِن مغفرت عطا۔ کلمہ طیب لا وسلام عليك وسلام عليك يا رسول صلى الله وسلام عليك يا سورہ ہجر، آیت نمبر 88۔ یا رسول اللہ، معاذ برگاہ۔ رٹُن اُمت پننٮ۪ن رحمت کٮ۪ن پرن۔ پر کم؟ رحمتٕکۍ پر آو خواجہ معین چشتی۔ علمدار ولی گٔے رحمتٕکۍ پر، یُس تِمن نِش لوٚگ تِم لٔگۍ نبی صٲب۔ یِم زُہدن کُن لٔگۍ تِم لٔگۍ شیطٲنی کُن۔ فرق زن۔ رحمتٕکۍ پر گٔے یِمے۔ کیازِ امہِ ورٲے شوٗب چھنہٕ۔ دپُس یا رسول۔ نہ کٔرۍ مےٚ آزاد۔ گوٚو نبی گژھِ مغفرت منٛگُن۔ یِتھَے کٔنۍ چھُ برٛونٛہہ برٛونٛہہ گژھِ نبی پَکُن، بیٚیہِ قرآن، بیٚیہِ اہلِ بیت۔ یِتھَے کٔنۍ چھُ اہلِ بیت گۄڈٕنیُک دربار۔ یار صحابہ، یِتھَے کٔنۍ چھُ اولیاء کرام دربار۔ رسول اللہ، یِم اتھ دربارس منٛز آے، تِمن چھُ خۄدا کران آزاد۔ دپُس، یا رسول، تُل قلم دۄشوٕنی عالمن بنیم شٲہی۔ صلی اللہ وسلم علیک یا فیلڈ خٲطرٕ محنت۔ سورہ محمد آیت نمبر 7 یُس میٲنِس ذہنس منٛز رٔٹِتھ بہٕ کرٕ تتھ۔ بناو تُہنٛدۍ قدم۔ سورہ انعام چھُ 153 آیت۔ نبی سٕنٛزٕے وَتھٕے ٲس۔ اَمہِ نٮ۪بر مہٕ نیٖرِو، تیٚلہِ کرنو خۄداے سٕنٛز جُدا۔ او یِم تہِ فیلڈٕ زَنہِ مرد یِم کٔرِتھ، خۄداے سُنٛد لوٗکن پیغام، اَسہِ چھُ اَمن، اَسہِ چھُنہٕ کٲنٛسہِ سۭتۍ فتنہٕ فساد۔ دانہِ لیٚکھٕ پامہٕ، یِم چھِ اَسہِ رَچمٕژ، یِم چھِنہٕ رَٹنہٕ کینٛہہ۔ بہٕ چھُس پننِس خۄداے سٕنٛدِ خٲطرٕ، نبی سٕنٛدِ گاہہِ۔ صرف محمد عربی۔ سُہ اوس بار بار ونان، نبیَس نِش یُس جُدا، سُہ خۄداے سٕنٛدِ جُدا۔ یُس اولیاہن نِش جُدا، سُہ خۄداے سٕنٛدِ جُدا۔ بار بار اوس ونان، لٔڑیٖزن گوٚژھ گژھُن عشقِ خدیجہ۔ یِتھ کٔنۍ خدیجہ آسان چھُ ووت، یِتھَے کٔنۍ گوٚژھ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن گژھُن۔ یِمن گوٚژھ یاد پیوٚن محمد عربی۔ خۄدا تہٕ رسول، تِم ستھ پیٖڑِ گٔے أتھۍ سۭتۍ۔ یِہوٚے کُل رُوان رُوان۔ خۄدا تہٕ رسول کٔرِنۍ تِمن مغفرت عطا۔ سانہِ یِمو زٲہِرِ بچہِ، سانیو رہبرو محنت کٔر، تِمن کٔرِنۍ خۄدا مغفرت عطا۔ خۄدا تہٕ رسول دِیِن کامیٲبی۔ یا اللہ میانہِ خۄدایا، وسیلہ مےٚ پایہِ پٮ۪ٹھ کوٚرمُت، وسیلہ مےٚ پنٕنۍ رحمت۔ ہم جماعتن مغفرت، یا جماعتن مغفرت۔ یا اللہ، یا اللہ، یا اللہ۔ سون عیٖد چھےٚ آز یتھ عالمہِ بہار۔ سون عیٖد چھےٚ سٲنِس فیلڈس بہار۔ یِمن تانۍ مُقاومت، یِمن دِ کامیٲبی۔ یِم بٮ۪مار، تِمن شفا۔ یِم حاجت، دِیِن حاجت روا۔ وسیلہ مےٚ پنُن نوٗر، ییٚلہِ نِش دِلِس با ایمان۔